محترم معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آیت کریمہ کٔر مےٚ تلاوت تۄہہِ برونٛٹھ کِنۍ، شهر رمضان الذي أنزل فيه القرآن هدى للناس۔ ماہ رمضان کِس رٮ۪تس منٛز چھُ اللہ رب العزتن قرآن مجید نٲزِل کوٚرمُت لُکن ہٕنٛدِ ہدایتہٕ خٲطرٕ۔ اور گۄڈٕنِچہِ آیتہِ منٛز چھُ اللہ رب العزت الف لام منٛز سورہ بقرس منٛز هدى للمتقين، ہدایت چھُ پرہیزگارن ہٕنٛدِ خٲطرٕ، ہدایت چھُ اللہ رب العزتس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ گویا کہِ یہِ چھِ کِتاب سُہ، یتھ کِتابہِ منٛز اللہ رب العزتن یہِ خاصیت تھٲومٕژ چھِ، یُس امہِ کٮ۪ن ہدایاتن پٮ۪ٹھ پکان چھُ، سُہ چھُ لبان ہدایت، سُہ چھُ اللہ رب العزت سُنٛد مقرب بنان، سُہ چھُ اللہ رب العزت سُنٛد ٹوٹھ بنان۔ بزرگو دوستو، آز چھُ ماہ رمضان چلان، ماہ رمضانُک دوٚیِم تٲریٖخ چھُ آز۔ اور اتھ ماہ رمضانس منٛز چھُ اللہ رب العزتن یہِ بٔڑ بار نعمت اسہِ عطا کٔرمٕژ روزدرن ہٕنٛز، روزن ہٕنٛز شکلہِ منٛز، تراویحن ہٕنٛز شکلہِ منٛز، اور بیٚیہِ یِم تم علاوٕ اللہ رب العزتن بے شمار انعامات أکِس مومن سٕنٛدِ خٲطرٕ وعدٕ کٔرمٕتۍ چھِ، تِمن انعاماتن ہٕنٛز شکلہِ منٛز۔ تہٕ گویا کہِ أکِس مومنس چھُ اللہ رب العزتن ماہ رمضان کِس یتھ رٮ۪تس منٛز بے شمار انعاماتن ہٕنٛز بٲرِش أمِس پٮ۪ٹھ اللہ رب العزت نٲزِل کران پننہِ رحمت سۭتۍ، پننہِ عنایتہٕ سۭتۍ۔ سرسری طور اگر أسۍ نظر ترٛاوو پننہِ زندگی پٮ۪ٹھ، أسۍ چھِ اکثر و بیشتر احسان فراموش۔ أسۍ چھِنہٕ احسان یاد تھاوان کٲنٛسہِ ہُنٛد کینٛہہ۔ اور یہِ چھِ حقیٖقت تہِ، دُنیٲوی اعتبار تہِ اگر أسۍ وٕچھو، اگر اَسہِ پٮ۪ٹھ کانٛہہ احسان کران چھُ، اگر أسۍ یاد تھاوان چھِ تٔمۍ سُنٛد احسان، ژٮ۪تَس تھاوان چھِ تٔمۍ سُنٛد احسان، ذہنَس منٛز چھِ تھاوان اور تٔمِس برونٛٹھ کَنہِ چھِ بعض اوقات تٔمِس تعریٖف کران۔ سُہ چھُ الگ سوال، پَتہٕ سُہ تعریٖف کَرٕنۍ تٔمۍ سٕنٛدِ خٲطرٕ ٹھیٖک چھا یا سُہ چاہان چھا یہِ۔ اور ییٚمہِ ساتہٕ أمۍ سٕنٛز تعریٖف اگر أسۍ کرو، أمۍ سُنٛد احسان مانو، أمۍ سُنٛد احسان جتاوو، أمۍ سُنٛد ذِکر کرو بعض اوقات، تہٕ یہِ تہِ چھُ خۄش گژھان بعض اوقات، یہِ دُنیا وول، یہِ اِنسان تہِ۔ دوبارٕ تہِ چھُ أمِس اِنسانَس یہِ احسان کڑان، دوبارٕ تہِ چھِ أمِس یہِ حاجت کران۔ لیکن اگر یِہوٚے اِنسان، أمۍ سٕے اِنسان سُنٛد احسان منٛد روزان چھُنہٕ کینٛہہ۔ اگرچہ ہُمۍ یہِ احسان چھُ آسان کوٚرمُت اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ، اللہ تعالیٰ سٕنٛدِ خوشنوٗدی تہٕ رضا خٲطرٕ، اللہ تبارک و تعالیٰ سٕنٛز رضامندی حٲصِل کرنہٕ خٲطرٕ، ٲخرت خٲطرٕ چھُ آسان تٔمۍ کوٚرمُت۔ تٔمِس گوٚژھ نہٕ اَتھ کُن خیالٕے آسُن کِہیٖنۍ کہِ یہِ کریا میون ذِکر یا نہٕ کریا، یہِ مانیا میون احسان، یہِ نہٕ مانیا، یہِ کریا میون لُکن برونٛٹھ کنہِ ذِکر، أمۍ چھُ مےٚ فلٲنۍ ٹایمہٕ حاجت کوٚڑمُت یا نہٕ کریا۔ أمِس گوٚژھ نہٕ اَتھ کُن خیال آسُن کِہیٖنۍ، أمِس گوٚژھ نہٕ یَتھ کُن ژٮ۪تسٕے آسُن کینٛہہ، أمِس گوٚژھ نہٕ اَتھ کُن زین میننُے آسان کینٛہہ۔ لیکن بعض اوقات اگر أسۍ أمۍ سُنٛد احسان مانو نہٕ، أمۍ سُنٛد ذِکر کرو نہٕ کینٛہہ، یہِ تہِ چھُنہٕ دوبارٕ اَسہِ حاجت کڑان غالباً کینٛہہ۔ تو اللہ رب العزت احکم الحاکمین، أسۍ چھِ اکثر و بیشتر احسان فراموش۔ اللہ رب العزت قرآن مجیدس منٛز ارشاد فرماوان، لئن شکرتم لازیدنکم ولئن کفرتم ان عذابی لشدید۔ اگر تُہۍ نعمتن ہٕنٛز شُکر گُزٲری کٔرِو، بہٕ ہُرراوٕ تۄہہِ پٮ۪ٹھ نعمت، بہٕ ہُرراوٕ تۄہہِ پٮ۪ٹھ رحمتٕچ بٲرِش، احسان۔ اور اگر تُہۍ کفرانِ نعمت کٔرِو، تیٚلہِ سمجھِو تہٕ اللہ تبارک و تعالیٰ سُنٛد عذاب چھُ سخت۔ گویا کہِ امہِ آیتہِ سۭتۍ چھُ یہِ ثٲبت گژھان، أکِس مومنس، أکِس مُسلمانس پزِ اللہ تبارک و تعالیٰ سُنٛد بے شمار، حد کھۄتہٕ زیادٕ احسان مند روزُن۔ کیازِ؟ اس لیے کہِ اتھ منٛز چھُ انسان سُنٛد فٲیدٕ۔ اللہ رب العزتس چھُنہٕ اتھ منٛز فٲیدٕ یا نۄقصان کینٛہہ۔ أسۍ احسان مانو اللہ تبارک و تعالیٰ سُنٛد، تٔمۍ سٕنٛدِس خزانس منٛز ہُرِ نہٕ کینٛہہ۔ أسۍ مانوٕے نہٕ کِہیٖنۍ، أسۍ تھاوو نہٕ ذہنسٕے منٛز کِہیٖنۍ، أسۍ کرو نہٕ اللہ تعالیٰ سٕنٛز اطاعتٕے کِہیٖنۍ، شُکر گُزٲری کرو نہٕ کِہیٖنۍ، تٔمۍ سٕنٛدِس خزانس منٛز گژھِ نہٕ کٔمی کینٛہہ۔ بلکہِ اگر فٲیدٕ یا نۄقصان چھُ، شُکر گُزٲری سۭتۍ فٲیدٕ، ناشُکری سۭتۍ نۄقصان، سُہ چھُ بہرحال انسانس پانس۔ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس منٛز، خزانس منٛز چھِنہٕ کٔمی یا زیادتی کینٛہہ۔ تو بہرحال عرض کرنُک مطلب چھُ یہِ کہِ اللہ رب العزتن چھُ ماہِ رمضان چہِ شکلہِ منٛز بے شمار بوٚڑ بار احسان، بٔڑ بار نعمت اور بے شمار احسانات، بے شمار انعامات ماہِ رمضانس منٛز سانہِ خٲطرٕ عطا کٔرمٕتۍ اَسہِ قرآن و حدیث چہِ روشنی منٛز محمد رسول اللہ صلی اللہ علیہ وسلمن زبٲنی نبوت سۭتۍ۔ اگر أسۍ تِم احسان مانو، تِم احسان ذہنس منٛز تھاوو، اللہ تبارک و تعالیٰ سُنٛد شُکر گُزار بنو، تہٕ انشاءاللہ ثم انشاءاللہ آیتہٕ مطابق اللہ رب العزت کرِ انشاءاللہ ثم انشاءاللہ اَسہِ بہتریٖن معاوضہٕ عطا اور تِمن احساناتن منٛز کرِ اللہ رب العزت ہُرٮ۪ر۔ اور تِمن احساناتن منٛز ییٚمہِ ساتہٕ اللہ رب العزت ہُرٮ۪ر کرِ، یہِ سمجھِ أمِس انسانس چھُ پنُن فٲیدٕ، أمِس انسانس چھُنہٕ تیٚلہِ اتھ منٛز گھاٹہٕ کِہیٖنۍ، أمِس انسانس چھُنہٕ اتھ منٛز تیٚلہِ نۄقصان گژھان کینٛہہ۔ تہٕ بہرحال، پٔتمہِ جمعہ چھُ اکھ آیت، اکھ حدیث پاک اکھ نقل کوٚرمُت تۄہہِ برونٛٹھ کنہِ، یتھ حدیثس منٛز نبی اکرم صلی اللہ علیہ وسلم رجبس منٛز دعا منگان چھُ، اللهم بارك لنا في رجب وبارك لنا، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ اے اللہ، رجبس منٛز کر برکت عطا، أسۍ واتو شعبانس منٛز کر برکت عطا، أسۍ واتو ماہِ رمضانس منٛز۔ امیُک مطلب اگر أسۍ وٕچھو نا، سرسری طور تراوو نظر، تو نبی اکرم صلی اللہ علیہ وسلم چھِ پننہِ عمرِ دراز گژھنُک دعا منگان اللہ رب العزتس۔ اہن حض، نتیجہ چھُنہٕ حض یِہوے؟ ییٚمہِ ساتہٕ أکِس انسانس، اے اللہ، مےٚ کر ژٕ اکھ ہفتہٕ عطا، امیُک مطلب گوٚو، یہِ چھُ ہفتٕچ زندگی منگان بیٚیہِ اللہ رب العزتس۔ 2 رٮ۪تھ دِتم، ؤری دِتم، 6 رٮ۪تھ دِتم، امیُک مطلب گوٚو، یہِ چھُ پنٕنۍ عمر ہُرٮ۪ر منگان اللہ رب العزتس۔ تو نبی اکرم صلی اللہ علیہ وسلم چھِ یہِ دعا منگان، امیُک مطلب گوٚو، سانہِ خٲطرٕ تہِ چھِ یہِ دعا۔ أسۍ گژھو پرٛٮ۪تھ وِزِ یہِ دعا منگٕنۍ اللہ رب العزتس، لیکن کیٛاہ زٲنِتھ، کیٛاہ سمجھِتھ؟ حدیث پاک مد نظر تھٲوِتھ۔ حدیث پاک مد نظر تھٲوِتھ کیٛاہ گوٚو؟ نبی اکرم صلی اللہ علیہ وسلمو کوٚرُکھ یہِ دعا، رجبس تہٕ شعبانس منٛز کر برکت، أسۍ واتو ماہِ رمضانس۔ گویا کہِ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ دَرو روزٕ۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ کرو افطار۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ کرو سحری۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ کرو مزید عبادت۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ کرو گُناہن نِش اجتناب، پنٕنۍ رُکاونٕچ کرو کوٗشش۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ کرو تلاوت قرآن۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ بوزو تلاوت قرآن۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ پرو نوافل۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ پرو تراویح۔ ماہِ رمضانس منٛز ییٚمہِ ساتہٕ أسۍ واتو، أسۍ روزو صُبحن پٮ۪ٹھ شام تامَتھ اَتھ خیالس منٛز کہِ اَسہِ نہ گوٚژھ نہٕ گُناہ سرزد گژھُن کینٛہہ، یُس تہِ کانٛہہ نیکی گٔژھ گژھٕنۍ، سُہ گوٚژھ اللہ رب العزت قبوٗل کرُن۔ مطلب کیٛاہ درٛاو اَمہِ جایہِ؟ مطلب درٛاو یہِ کہِ أکِس اِنسانس چھُ یہِ دعا منٛگُن پرٛٮ۪تھ وِزِ، اے اللہ، زندگی دِتم، لیکن سُہ زندگی دِتم یُس چٲنۍ فرما بردٲری ہٕنٛز زندگی آسہِ۔ یُس زندگی بہٕ حٲصِل کٔرِتھ چٲنۍ فرما بردٲری کَرٕ، چٲنۍ اطاعت تہٕ شُکر گُزٲری کَرٕ، چون مان تہٕ زان، چٲنۍ اطاعت تہٕ فرما بردٲری کَرٕ، چٲنِس پیغمبر صلی اللہ علیہ وسلم سٕنٛز اطاعت تہٕ فرما بردٲری کَرٕ۔ بلکہ اگر أسۍ ترٛاوو سرسری طور نظر محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد حدیث پاک اکھ، یتھ حدیث پاکس اندر محمد رسول اللہ، چون تہٕ میون پیغمبر، ٹوٹھ پیغمبر، اللہ تبارک و تعالیٰ سُنٛد محبوب، پانہٕ یہِ دعا منٛگان کہِ اے اللہ، ییٖتِس کالس میٲنۍ زندگی میانہِ خٲطرٕ فٲیدٕ مند چھِ، تیٖتِس کالس تھاوُم زندٕ۔ اور ییٚمہِ ساتہٕ میون موت میانہِ خٲطرٕ فٲیدٕ مند گژھِ، فٲیدٕ مند آسہِ، تیٚلہِ دِتم موت۔ یہِ چھُ پیغمبر صلی اللہ علیہ وسلم ارشاد فرماوان۔ اور اگر أسۍ سرسری طور وۄنۍ مزید نظر ترٛاوو نا، أسۍ چھِنہٕ حض میتہٕ سٕنٛدِ خٲطرٕ دعا منٛگان؟ کۄس دعا منٛگان ییٚمہِ ساتہٕ أسۍ جنازس منٛز دعا پران چھِ؟ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا۔ اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان۔ امیُک مطلب تہِ چھُ یِہوے نیران۔ اے اللہ، زندگی دِتم ایٖمانٕچ زندگی، اسلامس پٮ۪ٹھ عمل کرنٕچ زندگی، اور ییٚمہِ ساتہٕ میون موت آسہِ، اسلامس پٮ۪ٹھ گوٚژھ میون خٲتمہٕ آسُن۔ امیُک نتیٖجہٕ تہِ درٛاو نہٕ حض یِہوے، یُس پیغمبر صلی اللہ علیہ وسلم آز برونٛٹھ 1446 ؤری برونٛٹھ دعا موٚنگمُت چھُکھ، ییٖتِس کالس میٲنۍ زندگی میانہِ خٲطرٕ فٲیدٕ مند، زندٕ تھاوُم، اور ییٚمہِ ساتہٕ میون موت میانہِ خٲطرٕ فٲیدٕ مند آسہِ، تیٚلہِ کرو موت عطا۔ گویا تیٚلہِ گژھِ میون انتقال گژھُن۔ یتھ دعاہس منٛز تہِ پرٛٮ۪تھ کانٛہہ زندٕ انسان میتہٕ سٕنٛدِ خٲطرٕ تہِ دعا منٛگان، پننہِ خٲطرٕ گۄڈٕنیتھ یہِ دعا منٛگان، اللهم اغفر لحينا، تمہِ پتہٕ میتہٕ سٕنٛدِ خٲطرٕ، اور اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان۔ اے اللہ، زندٕ روزُن میانہِ خٲطرٕ تہٕ تیٚلہِ تھاوُم اسلامس پٮ۪ٹھ، اور ییٚمہِ ساتہٕ میون موت آسہِ، تیٚلہِ کٔرۍزٮ۪م اسلامس پٮ۪ٹھ خٲتمہٕ۔ اور یِہوٚے قرآنِ مجیدس منٛز تہِ اللہ رب العزت ارشاد فرماوان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ اے ایمان والیو، اللہ رب العزتس کھوٗژِو تیوٗتاہ یوٗتاہ تٔمِس کھوژنُک حق چھُ۔ خبردار، تُہُنٛد موت گژھِ نہٕ یُن کینٛہہ مگر اسلام کِس حالتس منٛز۔ گویا کہِ امیُک مطلب تہِ چھُ یِہوٚے نیران، یُس زن محمد رسول اللہ صلی اللہ علیہ وسلمو سانہِ خٲطرٕ ہدایات جٲری کٔرمٕتۍ چھےٚ، سانہِ خٲطرٕ ہدایات دِتمٕتۍ چھکھ، امہِ ہدایتہٕ سۭتۍ، ییٚمہِ آیاتو سۭتۍ اور محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ حدیث سۭتۍ، اور یُس یہِ دعا میتہِ سٕنٛدِ خٲطرٕ یا میتہِ سٕنٛدِس جنازس منٛز أسۍ پران چھِ، امیُک سارنٕے نتیٖجہٕ چھُ یِہوٚے نیران، یہِ انسان چھُ زندگی منٛگان، لیکن یہِ مومن چھُ زندگی منٛگان، لیکن فرما بردٲری ہٕنٛز زندگی۔ اور یہِ مومن چھُ موت منٛگان، لیکن اللہ تبارک و تعالیٰ سٕنٛدِ ماننُک موت، اللہ تبارک و تعالیٰ سٕنٛدِس عظمتس پٮ۪ٹھ موت، اللہ رب العزت سٕنٛدِس اسلامس پٮ۪ٹھ، شریعتس پٮ۪ٹھ یُس موت آسہِ۔ گویا کہِ ییٚمہِ ساتہٕ اسلامس پٮ۪ٹھ، شریعتس پٮ۪ٹھ موت آسہِ، تمیُک مطلب گوٚو انشاءاللہ ثم انشاءاللہ یی اللہ رب العزتس برونٛٹھ کنہِ مقرب تہٕ مقدس معزز ماننہٕ، محترم یی ماننہٕ۔ کیٛازِ کہِ اسلام کِس حالتس منٛز گوٚوس موت۔ أکِس بُزرگس آو نہٕ حض پرٛژھنہٕ، اسہِ ؤنۍتو کہِ ہوٗن چھا، گلی منٛز پکن وول ہوٗن چھا بہتر کِنہٕ ژٕ چھُکھ بہتر؟ یہِ بُزرگ نہٕ جوابس منٛز اتھ حالس منٛز یِتھ کٔنۍ دِوان کینٛہہ، یِتھ کٔنۍ تُہُنٛد تہٕ میون جواب آسہِ ہا غالباً۔ یہِ ونان جوابس منٛز، وُنہِ ہٮ۪کہٕ نہٕ بہٕ امیُک فٲصلہٕ کٔرِتھ کِہیٖنۍ۔ کیٛازِ حض ہٮ۪ککھ نہٕ فٲصلہٕ کٔرِتھ کِہیٖنۍ وٕنکیٚنس؟ کیٛازِ؟ دوٚپنس، وُنہِ کرٕ نہٕ بہٕ امیُک فٲصلہٕ کِہیٖنۍ۔ میون فٲصلہٕ گژھِ تمہِ ساتہٕ، اگر میون موت اسلام کِس حالتس منٛز، فرما بردٲری ہٕنٛدِس حالتس منٛز، قرآنِ پاک کِس عمل کرنہٕ کِس حالتس منٛز، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ فرما بردٲری ہٕنٛدِس حالتس منٛز گوٚو، تیٚلہِ سمجھِ تہٕ بہٕ چھُس أمۍ سٕنٛدِ ہوٗنۍ سٕنٛدِ کھۄتہٕ بہتر۔ اور اگر میون موت اتھ حالس منٛز گوٚو نہٕ کِہیٖنۍ، یہِ سمجھِ ہوٗن چھُ میانہِ کھۄتہٕ بہتر، بہٕ چھُس نہٕ أمۍ سٕنٛدِ کھۄتہٕ اصل کِہیٖنۍ۔ گویا کہِ یہِ سورُے مدِ نظر تھٲوِتھ سٲنۍ زندگی چھِ اللہ رب العزتن واریاہ قۭمتی بنٲومٕژ۔ پتہٕ اگر وۄنۍ بیٛاکھ نظر ترٛاوو أسۍ، قرآنِ مجیدس منٛز اللہ رب العزت ارشاد فرماوان، سانہِ زندگی ہُنٛد مقصد، وما خلقت الجن والانس الا لیعبدون۔ اللہ رب العزت ونان، اللہ رب العزت فرماوان، مےٚ چھِ جِن تہٕ انسان، یِمن ہُنٛد وجوٗد بنوومُت، یِمن وجوٗد دیُتمُت، زندگی دِژمٕژ۔ ہاں، کمہِ خٲطرٕ؟ تاکہِ یِم گژھن میٲنۍ فرما بردار بٔنِتھ، یِم کرن میٲنۍ اطاعت، یِم کرن میٲنۍ بندگی۔ اگر امہِ جایہِ بیٚکِس آیتہِ کُن تہِ نظر ترٛاوو، یتھ آیتہِ کریمس اندر اللہ رب العزت، ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنة۔ اللہ رب العزتن چھِ مٔلۍ ہیٚژمٕژ سٲنۍ زندگی کتھ بدلہٕ؟ جنتس بدلہٕ۔ اور جنت کُن؟ عرضها السماوات والارض۔ ییٚمِچ وُسعت آسمانن ہٕنٛدِ کھۄتہٕ زیادٕ، زٔمیٖنن ہٕنٛدِ کھۄتہٕ زیادٕ، سُہ جنت بدلہٕ، تَمہِ جنت کہِ بدلہٕ چھِ اِنسان سٕنٛز زندگی اللہ رب العزتن مٔلۍ ہیٚژمٕژ۔ اکھ نظر گٔے یہِ، اللہ رب العزت ارشاد فرماوان کہِ مےٚ ہسا چھِ عبادتہٕ خٲطرٕ بنٲومٕتۍ، پٲدٕ کٔرمٕتۍ۔ بیٛاکھ نظر گٔے یہِ قرآنِ مجیدس منٛز کہِ مےٚ ہسا چھُ یِہُنٛد جان تہٕ پان مٔلۍ ہیوٚتمُت، مال دولت سورُے مٔلۍ ہیوٚتمُت۔ کتھ بدلہٕ؟ جنتس بدلہٕ۔ اگر یِم دۄنوَے چیٖز أسۍ جوڑوکھ نہ حض پانہٕ ؤنۍ، اَمیُک مطلب گوٚو سون جسم چھُنہٕ سون، سون شاہ کھالُن والُن چھُنہٕ سون، سون زندگی چھَنہٕ سٲنۍ، سون وۄتھُن بِہُن چھُنہٕ سون۔ گویا کہِ یہِ چھُ کُہُنٛد تامَتھ، یہِ چھُ کٕہٕنٛدِس تامَتھ ملکیتس منٛز، اور سُہ چھُ احکم الحاکمین، سُہ چھُ خالق کائنات۔ اگر سُے خالق کائنات أکِس انسانس یہِ ونہِ ہا، یہِ حکم دی ہا، اے انسانا، ژےٚ چھی 24 گھنٹن برابر میٲنۍ عبادت کرٕنۍ، میٲنۍ بندگی کرٕنۍ، یہِ اوس نہٕ ظلم تہٕ زیادتی کینٛہہ۔ اگر اللہ رب العزت ونہِ ہا، صرف آسہِ ژےٚ بشری تقاضہٕ، ژےٚ آسی لۄکُٹ پیشاب، بوٚڑ پیشاب کرُن، تمہِ خٲطرٕ ہٮ۪ککھ ژٕ نیٖرِتھ، لیکن خیال روزی فوراً ییٖزِ واپس۔ ژےٚ چھُے معموٗلی کھٮ۪ن چٮ۪ن صرف اور صرف امہِ خٲطرٕ کہِ ژٕ گوٚژھکھ زِندٕ روزُن، بس تمہِ پتہٕ ییٖزِ فوراً بیٚیہِ أتھی مصلس پٮ۪ٹھ، بیٚیہِ روٗزِ سجدہ ریز، بیٚیہِ روٗزِ فوراً سجدس منٛز، بیٚیہِ روٗزِ فوراً رکوعس منٛز، بیٚیہِ روٗزِ فوراً میٲنۍ شُکر گُزٲری کرنس منٛز، میٲنۍ عبادت کرنس منٛز، میٲنۍ بندگی کرنس منٛز۔ یہِ اوس نہٕ ظُلم تہٕ زیادتی کینٛہہ، لیکن اللہ رب العزت ونان، اللہ رب العزت فرماوان، زندگی تہِ گُزار سا ژٕ، اہل و عیالس سۭتۍ وۄتھل بیٚہہ سا ژٕ۔ ہاں، زندگی ہٕنٛدۍ حالات، زِراعت کماو، مُلازمت کر، فلٲنۍ چیٖز کر، فلٲنۍ کٲم کر، فلٲنۍ کٲم کر، لیکن ذہنس منٛز تھٲیزِ یہِ، اکھ تھٲیزِ پنٕنۍ بُنیاد۔ چٲنۍ بُنیاد کیٛاہ چھِ؟ کتھ پٮ۪ٹھ چھُمتھ مےٚ ژٕ پٲدٕ کوٚرمُت؟ بیٚیہِ تھٲیزٮ۪ن احکم الحاکمین پنُن ذات، پنُن پروردگار تھٲیزٮ۪ن یاد، احکم الحاکمین تھٲیزٮ۪ن یاد۔ گویا کہِ تٔمۍ سٕنٛز بندگی ییٚمہِ ساتہٕ یاد روٗز، اَمیُک مطلب گوٚو اللہ تبارک و تعالیٰ ہن یِم سانہِ زندگی گُزارنہٕ خٲطرٕ یِم اصوٗل بنٲومٕتۍ چھِ، یِم قوانیٖن تہٕ ضوابط بنٲومٕتۍ چھِ، تِم سٲری اصوٗل تہٕ مدِ نظر تھٲوِتھ چھِ أمِس انسانس زندگی گُزارٕنۍ، تہٕ انشاءاللہ ثم انشاءاللہ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بہتر۔ تہٕ عرض کرنُک مطلب چھُ یہِ، عرض کرنُک منشہٕ چھُ یہِ، سُہ چھُ اللہ رب العزتن مٔلۍ ہیٚتمٕتۍ جنتہٕ کہِ بدلہٕ۔ سُہ جنت ییٚمِچ وسعت واریاہ، أسۍ ہٮ۪کو نہٕ تَمیُک احاطہٕ کٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ سُہ تصور کٔرِتھ کینٛہہ، سُہ جنت کۭژاہ وسیع چھِ۔ اور اگر اللہ رب العزت ونہِ ہمیشہ ہمیشہ تُہۍ روٗزِو سجدسٕے منٛز، عبادتسٕے منٛز، سُہ تہِ اوس نہٕ ظُلم تہٕ زیادتی کینٛہہ۔ لیکن تَمہِ باوجوٗد اللہ رب العزتن أمِس انسانس یہِ ڈیٖل دِژمٕژ، یہِ وقت تہٕ یہِ فرصت دیُتمُت، یہِ مہلت دِژمٕژ، یہِ کٲم کرنُک اجازت دیُتمُت۔ زِراعت کماوُن چھُے، کماو سا۔ ملازمت کرٕنۍ چھِ تہٕ کر سا۔ ژےٚ چھی حکوٗمتٕچ باگ ڈور چلاوٕنۍ تہٕ چلاو سا۔ یِم سٲرے کامہِ کر ژٕ، لیکن اصوٗل تھٲیزِ مدِ نظر تِتھَے کٔنن، تِمے کامہِ کٔرزِ تِتھَے کٔنن کٔرزِ، یِتھ کٔنن مےٚ اصوٗل بیان کٔرمٕتۍ چھِ مےٚ شریعتٕکۍ قوانیٖن، اصوٗل، شریعتٕکۍ تہٕ اسلٲمی قوانیٖن تہٕ اصوٗل۔ اور قرآنِ مجیدس منٛز یہِ کینٛژھا مےٚ ووٚنمُت چھُ مےٚ، قرآنِ مجیدس منٛز یہِ کینٛژھا مےٚ بیان کوٚرمُت چھُ مےٚ، اور محمد رسول اللہ صلی اللہ علیہ وسلمن یِم ارشادات چھِ، تِم مدِ نظر تھٲوِتھ چھِ یِم سارے کامہِ کرنہِ۔ پتہٕ چھِ اَسہِ بیٛاکھ اکھ چیٖز اکھ، أسۍ چھِ الحمدللہ ثم الحمدللہ یہِ سونٛچان، بوزان، پتہ چھِ أسۍ یُس تہِ کانٛہہ کٲم کرو، اگر شریعت کٮ۪ن اصوٗلن تحت کرو نہ حظ، بظاہر اگر سُہ دُنیٲوی کٲم آسہِ، تو انشاءاللہ ثم انشاءاللہ یہِ دُنیٲوی کٲم تہِ چھِ سانہِ خٲطرٕ عبادتُک اکھ ذٔریعہٕ اکھ بنان۔ کتھ آیا سمجھ؟ أسۍ چھِ کھٮ۪وان چٮ۪وان، أسۍ چھِ باتھ روٗم نیران، أسۍ چھِ لۄکُٹ پِشاب بوٚڑ پِشاب کران، أسۍ چھِ پنٕنۍ فراغت کران، یُس زن سانہِ ضروٗریاتِ زندگی منٛز دٲخل چھِ۔ أسۍ چھِ پنٕنۍ اہل و عیالٕکۍ حقوٗق برابر کران، ہاں، پننہِ جسمٕکۍ حقوٗق برابر کران، أسۍ چھِ آرام کران، شۄنٛگان چھِ، کھٮ۪وان چٮ۪وان چھِ۔ یِم سٲری مدِ نظر تھٲوِتھ اگر یِمے اصوٗل أسۍ تِتھَے کٔنۍ کرو نہ، یِم زن محمد رسول اللہ صلی اللہ علیہ وسلم بیان کٔرمٕتۍ چھِ، سُہ کٲم تہِ بنہِ سانہِ خٲطرٕ عبادت۔ لیکن امہِ جایہِ چھُ اکھ ذہنس منٛز یہِ خیال تھاوُن، امہِ جایہِ چھِ فرق تھاوٕنۍ ذہنس منٛز یہِ لٲزم، کۄس عبادت بنہِ، کِتھ کٔنۍ بنہِ عبادت۔ عبادتس چھِ زٕ چیٖز، عبادت چھِ زٕ شکلہٕ، عبادتس چھِ زٕ قٕسم۔ اکھ گوٚو براہ راست عبادت، بیٛاکھ گوٚو بالواسطہ عبادت۔ براہ راست عبادت گوٚو سُہ یُس أسۍ نماز پران چھِ، روزدار روزان چھِ، ذکر و اذکار کران چھِ، حج تہٕ زکوٰۃ کران چھِ، صدقات تہٕ خیرات انجام دِوان چھِ، یُس تہِ کانٛہہ امہِ شکلہِ ہٕنٛز عبادت أسۍ کران چھِ، سُہ چھُ براہ راست عبادت، تتھ منٛز چھُنہٕ ذرہ برابر کانٛہہ شک و شبہ تہِ کِہیٖنۍ اور تتھ منٛز چھِنہٕ کانٛہہ دو راے کینٛہہ۔ بیٛاکھ گوٚو بالواسطہ عبادت۔ بالواسطہ عبادت گوٚو سُہ، أسۍ چھِ کھٮ۪وان چٮ۪وان، کٕہٕنٛدِ خٲطرٕ حظ کھٮ۪وان؟ اللہ رب العزتس ہُرِ حظ کینٛہہ، کم گژھِ حظ کینٛہہ؟ نہ حظ نہ۔ اللہ رب العزت خزانس منٛز گژھِ حظ کم یا زیادٕ کینٛہہ؟ اللہ رب العزت گژھِ حظ نۄقصان کینٛہہ؟ نہ حظ نہ۔ أسۍ حظ ملازمت کران، کٕہٕنٛدِ خٲطرٕ حظ کران؟ اہل و عیال پکناونہٕ خٲطرٕ، اہل و عیال چلاونہٕ خٲطرٕ۔ أسۍ حظ زِراعت کماوان، کٕہٕنٛدِ خٲطرٕ حظ کران؟ پننہِ عیال خٲطرٕ۔ ییٚلہِ أسۍ کماوو تیٚلی کھٮ۪مو ونٛدس پتہٕ ڈوٚکھ دِتھ۔ گویا کہِ یِم سٲری مدِ نظر تھٲوِتھ، اتھ عبادت چھِ ونان عبادت بالواسطہ، ہُتھ عبادت چھِ ونان عبادت براہ راست۔ وۄنۍ ؤنِو تُہۍ سمجھ کیٛاہ چھُ، فرق کیٛاہ چھُ؟ بالواسطہ یُس عبادت چھُ، براہ راست یُس عبادت، سُہ گٔے نماز مثال۔ نماز چھِنہٕ کُنہِ تہِ صوٗرتس منٛز تہِ معاف أمِس انسانس کینٛہہ۔ ہاں، ڈھیٖل، وقتی طور کینٛہہ تھوڑا بہت کنسیشن، ڈسکاؤنٹ وغیرہ، کینٛہہ رعایت چھِس آمٕژ دِنہٕ۔ اکھ انسان چھُنہٕ کھڑا روٗزِتھ نماز ہٮ۪کان پٔرِتھ کینٛہہ۔ پتھر بِہِتھ نہ حظ اتحیات کِس حالتس منٛز پٔرِتھ نہ حظ نماز، لیکن معاف نہ حظ چھس نہٕ کینٛہہ۔